السلام علیکم ویلکم ٹو میری چینل آئی ہوپ کہ آپ سب ٹھیک ہوں گے اور اچھے سے ہوں گے خوش آمدین چھو تو بیگ لٹ ایتھ میری شوس مز دوستو اس ازک ویڈیو چھ یتھ ویڈیو مز چھ اس کتھ کرن کشمیر چھ کوریا متعلق دوستو تہ اسو یہ پٹھ وچھمت زی اگر اکھ لڑکی غلطی کر پتہ چھ سارنی لڑکی غلط سمجھان دپان چھ یہند قوم چھ غلط یم چھ اس تن پٹھ یی دوستو غلط سمجھن چھ ضرورت کیا دپان یہ پنہ اچھو وچھو سوئی گو پوز تہ تی گوڈ اکہ لٹ یتھ کن نظر واتن ہو تہ برونہ کن ؤنتو تُہۍ یہِ چیٖزَن کہِ مطلب یُس تۄہہِ تَمہِ ساتہٕ مےٚ یہِ کَتھ وَنیوٕ کہِ کٔشیٖرِ ہِنٛز کورِ چھِ نٮ۪بر پٔرِتھ خرٲبی کَران وٕنکٮ۪س چھُس بہٕ کٕلیر یَژھان یہِ کَرُن تۄہہِ نِش کہِ یِم چھا سارے کورِ آسان کِنہٕ یِم چھِ ہَتہٕ منٛز کانٛہہ کوٗر آسان یۄس خرٲبی یا کانٛہہ لٔڑکہٕ تہِ آسان کہِ یُس خرٲبی ہیٚکہِ کٔرِتھ نٮ۪بر نیرِتھ تُہُنٛد کیٛاہ چھُ وَنُن اَتھ متعلق حظ مےٚ حظ ووٚن وٕنۍ کٮ۪ن تہِ یی کہِ تَمہِ ساتہٕ گٔے زبان فیصلہِ حظ تَمہِ ساتہٕ بہٕ اوسُس جذباتن منٛز سٲری نہٕ کیٚنٛہہ ہَتہِ منٛز چھِ 1% یا 2% آسان خراب حظ سٲری نہ حظ کیٚنٛہہ باقٕے چھِ ماشاء اللہ تمام بیٚنہِ اصٕل حظ دوستو دِتُو تۄہہِ اتھ ویٖڈیوس کُن نظر مےٚ ہیوٚک نہٕ یہِ سورُے ویٖڈیو اپلوڈ کٔرِتھ کینٛہہ اگر کٲنٛسہِ فُل ویٖڈیو آسہِ وٕچھُن سُہ وٕچھو ڈِسکرٛپشنَس منٛز چھُ لِنک دِتھ تہٕ سۄے کٔرۍزیو کِلِک تہٕ وٕچھو سورُے ویٖڈیو دوستو بہٕ وَنہٕ یُتُے زِ یُس یہِ کشمیٖر قوم چھُ یَتھ چھِ پرٛٮ۪تھ کُنہِ سایڈٕ ظُلُم چَلان بہٕ وَنو تۄہہِ مِثال اَکھ یِتھ کٔنۍ اَتھَس منٛز چھےٚ پانٛژَن جایہِ یِم چھَنہٕ سارے ہِشے اگر اَکھ لٔڑکی آسہِ غلط سارے لٔڑکی ہٮ۪کَن نہٕ غلط ٲسِتھ بہٕ وَنہٕ نہٕ لٔڑکی حظ چھِ غلط کینٛہہ لٔڑکہٕ تہِ چھِ غلط مگر یہِ اگر ژٕ کُنہِ جایہِ غلط چھےٚ کینٛہہ کَران ژٕ ٲسۍ پردٕ کَران اللہ تعالیٰ کَرِ ژےٚ تہِ پردٕ باقٕے پَنٕنۍ راے ؤنۍزیو کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز ویٖڈیو کیُتھ باسیو اگر ویٖڈیو پَسنٛد آسیو تیٚلہِ کٔرۍزیو لایِک بیٚیہِ کٔرۍزیو شِیَر ساروی کھۄتہٕ زیادٕ کٔرۍزیو سَبسکرایب سَبسکرایب چھُ ضٔروٗری باقٕے مِلیو أسۍ وۄنۍ بیٚیِس کُنہِ دٔیمِس ویٖڈیوَس منٛز یِتھَے کٔنۍ توٚتام چھُو تۄہہِ سارنٕے اللہ حافِظ